نہ چھُ یہِ حضرت آدم علیہ السلامس مخاطب، نہ چھُ حضرت خلیل الرحمانس مخاطب۔ ہر کانٛہہ مکاتب فکر بوٗزِن، یُس تہِ یتھ مکتبِ فکرس سۭتۍ تعلق آسہِ تھاوان۔ بہٕ چھُس لولہٕ سان یہِ عرض کران، مگر پوٚز چھُ ٹیوٚٹھ۔ پوٚز چھُ، یہِ چھُ تیز آسان۔ نہ چھُ حضرت موسیٰ کلیم اللہ سُہ مخاطب رۄب، نہ چھُ حضرت عیسیٰ علیہ السلامس مخاطب رۄب۔ ؤلِو مفسرین کرامن دٔپِو، تُہۍ کتھ چھِو شرح کران؟ ؤلِو یِمن مترجمینن پرٛژھِو، تُہۍ کتھ چھِو ترجم کران؟ یہِ کس تامتھ مخاطب؟ یار چھُ یارس ونان۔ شاباش، یار چھُ۔ گوٚو حضرت آدم علیہ السلام سٕنٛز ییٚلہِ نہٕ بُنیادٕے ٲس، تیٚلہِ تہِ اوس نوٗرِ محمد صلی اللہ۔ توے دپان، خدایی برونٛہہ سوا اللہ کیٛاہ سنا اوس، امیُک چھُے باشعوٗرن از تہِ ہم سوس۔ اللہ۔ سٲری پٔرِو سا۔ تھاو یَلہٕ۔ ژےٚ چھِ وَنان۔ پٔکِو لٔگِو برٛونٛہہ۔ وَإِذْ قَالَ رَبُّكَ، ییٚلہِ چٲنۍ خۄدایَن ووٚن، یہِ کَس وَنان؟ چٲنۍ خۄدایَن۔ محبوٗب میانہِ، ییٚلہِ چٲنۍ خۄدایَن ووٚن، کَمَن ملکَن؟ کَمَن سا؟ بڑِ وَن سا۔ گوٚو معنی، امہِ ساتہٕ تہِ اوس خۄدا پننِس محبوٗبس مُخاطب۔ یاد کر حض سُہ وقت، ییٚلہِ آدمہٕ سٕنٛز بُنیاد ٲس وننَے، ییٚلہِ مےٚ ملکن ووٚن۔ کمن؟ ییٚلہِ چٲنۍ خۄداین ملکن ووٚن۔ کیٛاہ سا ووٚن؟ گوٚو یاد کر حض، محبوٗب اوس تمہِ ساتہٕ تہِ۔ شاباش، محبوٗب اوس۔ توے چھُس بہٕ عرض کران، ہر کانٛہہ مکاتبِ فکر بوٗزتن۔ لڑٲے چھنہٕ کینٛہہ، جھگڑٕ چھُنہٕ کینٛہہ، ملال دٲری آسہِ، سُہ گوٚو ترٛاوُن یک طرف۔ کیازِ جاے کرنے بدیدۂ عالم، مایہِ دل نے ولن محمدا۔ یِم زٕ زٕ مسجد بنایوٕ نا، دیٖن اسلام چھُ اَکوے، تتہِ ونہِ ما دینک۔ وَن دیٖن کیٛاہ چھُ؟ دیٖن الاسلام۔ تَتہِ چھِنہٕ زٕ دیٖن کینٛہہ، تَتہِ چھُ اَکوے دیٖن۔ شاباش، تَتہِ چھُ زٕ مسجد چھَنہٕ تَتہِ کینٛہہ، تَتہِ چھِ مسجد اَکٲے۔ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ، ییٚلہِ چٲنۍ خۄدایَن ووٚن ملکن، اے ملٲیکو، مےٚ حض چھُ اکھ، بہٕ حض چھُس اکھ خلیفہٕ بناون وول۔ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ یہِ خلیفہٕ کُس چھُس بناوُن؟ سیدنا حضرت آدم۔ تَلہٕ سا بڑِ پَر علیٰ نبینا۔ کھوٗژِو مہ حض، یہِ جواب دِیِو حض کتھِ مےٚ۔ مسجد پتہٕ مسجد مہ حض بنٲیِو، مہ حض بنٲیِو بزنس۔ یکرو ابراہیم حنفی بٔنِو حض۔ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ بہٕ ہسا چھُکھ نٲیِب بناون وول۔ اے ملائکو، یِمو ملکو دیُت یورٕ جواب۔ غرض چھُ مےٚ ونُن، وَإِذْ، یاد کر حض، گوٚو نبی اوس تمہِ ساتہٕ تہِ۔ شاباش، نبی اوس محبوبس ونان، یاد کر حض۔ شاباش، یاد کر حض۔ یاد کر حض۔ یہِ چھُ أزیُک مُسلمان وہمہٕ و گُمانن کھیوٚمُت چھُ۔ یہِ چھُ أزیُک مُسلمان غلط اندیشو کھیوٚمُت چھُ۔ تِمن دٔپتو، یِم وہمہٕ گُمان ترٲیتو یک طرف۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ قرآنِ مجیٖد ونان۔ شاباش، کُس سا ونان؟ قرآنِ مجیٖد۔ یُس قرآنِ مجیٖد ژےٚ بنٲوٕتھ، نعوذ باللہ من ذالک، اَتھ چھِ دٲر۔ یُس مولانا صٲب فرماوان ٲسۍ، وانہٕ پتہٕ وانہٕ، سڑکہِ پتہٕ سڑکہِ، ییٚمٮ۪ن سگریٹ، ییٚمٮ۪ن قرآنِ مجیٖد، ییٚمٮ۪ن سگریٹ، ییٚمٮ۪ن حدیث پاک۔ یِمن کیٛاہ ترِ فِکرِ، یہِ ترِ تٔمۍ سٕے فِکرِ، ییٚمِس راتھ دۄہ فان آسہِ گوٚمُت یہِ کِتاب لیکھان لیکھان۔ ییٚمِس راتھ دۄہ چشمن روشنی تہِ کم آسہِ گٔمٕژ حدیث پاک لیکھان لیکھان۔ أمِس تہٕ مےٚ کیٛاہ پتہ چھِ؟ مےٚ پرن وٲلِس کیٛاہ چھِ پتہ، بہٕ کیٛاہ چھُس پران؟ یہِ چھِ لیکھن وٲلِسٕے پتہ مےٚ کیٛاہ لیوٚکھ۔ شاباش، یہِ چھِ لیکھن وٲلِسٕے پتہ مےٚ کیٛاہ۔ خۄدایی برٛونٛہہ چھِ واللہ کیٛاہ ثنا اوس، امیُک چھُے باشعوٗرن از تہِ ہمسوس۔ اللہ۔ یِم چھِ تعریٖف حض۔ یہِ چھُ حضرت میٖر محمد فاضل کشمیٖری رحمتہ اللہ علیہ نعت لیکھان در شانِ ولادتِ رسولِ عربی۔ اللہ اکبر۔ تُہۍ مہٕ بِہِو ژھۄپہٕ کٔرِتھ، مےٚ چھِ پتہ تۄہہِ ووت صُبح پٮ۪ٹھ تھکاوٹ آسِوٕ واریاہ، مگر أسۍ اوس خوشی سۭتی بنیو از غم تہِ ییٚتٮ۪تھ، مگر تتھ خوشی، تتھ غمس بنے شٲدۍ تہِ۔ یہِ ما حض چھِ لۄکٕٹ کتھ؟ غمس بنے، دٮ۪و ییٚمی محفلہِ ہٕنٛدِ برکتہٕ تِہنٛدِس نارس تہِ گُلزار کرِ، تِہنٛدِس عیالس صبرِ جمیٖل دی۔ غرض چھُ مےٚ ونُن، فرماوان شہنشاہِ نعت حضرت مولانا عبدالرحمن جامی، پرِ سا بڑِ رحمتہ اللہ علیہ۔ دپان، نہ تنہا ہست جامی نعت خوانش، خدائے ما ثنا خوانِ محمد۔ بہٕ یوت نہٕ، محبوب میانہِ، بہٕ یوت نہٕ حض تنہا جامی۔ محبوب میانہِ، تنہا جامی یوت نہٕ کینٛہہ۔ خدائے ما ثنا خوانِ محمد۔ خدا چھُ أمِس پانے تعریٖف خوان۔ شاباش، خدا چھُس پانے۔ اما کِتھ پٲٹھۍ؟ بسم اللہ الرحمن الرحیم، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم۔ خدایی برونٛہہ چھِ واللہ کیٛاہ ثنا اوس، امیُک چھُے باشعوٗرن از تہِ ہمسوز۔ اللہ۔ سٲری، سٲری۔ بیٚیہِ جایہِ فرمووُن، وَإِذْ قُلْنَا، محبوب میانہِ یاد کر حض، تُہۍ تہِ ؤنِو۔ محبوب میانہِ کس ونان؟ خدا ونان، مگر ونان نہٕ موسیٰ ہس، ونان نہٕ ابراہیم علیہ السلامس، ونان کس؟ پننِس محبوبس، یِہنٛدِ خٲطرٕ یِم 18,000 عالم بنٲے۔ یاد کر حض سُہ وقت ییٚلہِ اسہِ ووٚن ملکن، شاباش، ییٚلہِ، امیُک معنی گوٚو، ییٚلہِ زٕ یار چھِ کُنہِ جایہِ آسان، یِم چھِ دوٗرن تہِ رژھا۔ ہُہ دوٗرٮ۪ر چھُنہٕ یہِ دوٗرٮ۪ر کینٛہہ، تتہِ چھُ کُنُے، مگر ییٚتٮ۪تھ چھُ ییٚمِس تہِ مےٚ دوٗرٮ۪ر۔ مگر کانٛہہ دۄہ چھُ تیُتھ تہِ واتان، یہِ چھُس دپان، میانہِ یارٕ، یس کٲلۍ سمکھے تہٕ سُہ وقت کر یاد۔ کیٛاہ؟ شاباش سُہ۔ ییٚلہِ فلٲنۍ جایہِ اَسہِ فلٲنی کِتاب پھِرے، ییٚلہِ فلٲنۍ جایہِ فلٲنی واقعہ گوٚو، چھُ دَپان، اہن حض، پوٚزُے چھُ۔ شاباش، یہِ چھُ۔ گوٚو یار چھُ بظٲہِر یارٕ سٕنٛدِس قولس تصدیٖق کران، ییٚتٮ۪ن قرآنِ مجیٖد آسہِ۔ شاباش، ییٚتٮ۪ن۔ تیٚلہِ چھَس نہ مسجد ترٛاوٕنۍ، تیٚلہِ ما چھُ حمامس منٛز بِہُن؟ 40 دۄہن پٮ۪ٹھ نیرُن چِلہٕ کرنہِ۔ ژٕ کیٛاہ زانکھ اَمہِ چِلٕچ قدر؟ اَمِچ قدر زانہِ حضرت بابا داوودِ خاکی رحمت اللہ۔ گۄڈٕ دِ عیالس تہٕ گرِ نظر، تِم چھا سلامتھٕے؟ تتہِ دِ نظر، گُپنن چھا گاسہٕ ترٛاوان؟ ییٖتِس کالس دان تہِ موٗد گانس منٛزٕے، تہٕ چِلہٕ چھُ تٔتھۍ۔ چھُ مےٚ نِش ثبوٗت حض۔ فرمونم، وَإِذْ بمعنیٰ گوٚو اذکر، یاد کر حض یا رسول اللہ۔ قلنا، ییٚلہِ اسہِ ووٚن، شاباش، ییٚلہِ اسہِ ووٚن کمن سا؟ ملائکن۔ کمن؟ اسجدوا لآدم، تُہۍ کٔرِو سا آدمس سجدٕ۔ اسہِ ووٚن ملکن، تُہۍ کٔرِو آدمس۔ گوٚو امیُک معنی نبی اوس تمہِ ساتہٕ تہِ مُشٲہِدٕ کران۔ کیٛاہ اوسُس کران؟ مُشاہدٕ اوس کران۔ یہِ اوس شٲہِد تمہِ ساتہٕ تہِ۔ گوٚو نبی اوس تمہِ ساتہٕ تہِ وٕچھان۔ شاباش، نبی اوس تمہِ ساتہٕ تہِ وٕچھان۔ بسم اللہ الرحمن الرحیم، انا ارسلناک شاہدا۔ بہٕ کم تعریف کرے چانٮ۪ن کمالن۔ لا یمکن الثناء کما کان حقہ۔ بعد از خدا بزرگ تہٕ یہِ قصہ مختصر۔ بہٕ کم تعریف کرے چانٮ۪ن کمالن یا رسول اللہ۔ انا ارسلناک شاہدا۔ انا ارسلناک۔ قرآن مجیدس تھٔز چھا بیٚیہِ کانٛہہ کتابا؟ بیٚیہِ کانٛہہ چھا حض کتاب؟ انا ارسلناک، محبوب میانہِ، بے شک، انا، اسہِ سوٗزوٕ تُہۍ شٲہِد بٔنِتھ۔ شٲہِد دٔپِتھ گوٚو گواہ بٔنِتھ۔ کیٛاہ بٔنِتھ؟ یِم ما ٲسۍ أزۍ گواہ، یِم ٲسۍ تمہِ ساتہٕ تہِ گواہ۔ شاباش، یِم ٲسۍ تمہِ ساتہٕ تہِ۔ ییٚلہِ اسہِ ووٚن ملکن، تُہۍ کٔرِو آدمس۔ بیٚیہِ جایہِ فرماوان، وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ۔ خۄدٲیی برٛونٛہہ واللہ کیٛاہ ثنا اوس۔ امیُک چھُے باشعوٗرن از تہِ خم سوز۔ اللہ صلی اللہ علیک یا رسول اللہ۔ پَر سا۔ تِمن گوٚژھ نہٕ ژیر ما گژھِ۔ کُنُے پتہٕ شیٚنیاہس منٛز گوٚو بٔسِتھ کُن۔ انما امرہ اذا اراد شیئا ان یقول لہ کن۔ کُنُے پتہٕ شیٚنیاہس منٛز گوٚو بٔسِتھ کُن۔ یکایک از مشیت گوٚو ؤنِتھ کُن۔ اللہ۔ پَر سا، کانٛہہ نہ سماری۔ محبوب میانہِ، بڑِ ون محبوب۔ رب دپان محبوب میانہِ، یاد کر حض سُہ وقت۔ یاد کٔرِو، یاد کر حض سُہ وقت ییٚلہِ اسہِ ہیوٚت وعدٕ، ییٚلہِ خۄداین وعدٕ روٚٹ کمن؟ میثاق النبیین، انبیاہن۔ شاباش، کمن؟ گوٚو عالمِ ارواحس منٛز ارواحِ انبیاہن کُس سنا وعدٕ رٹان؟ خۄداے چھُکھ نا سا رٹان؟ یہِ پرٛژھِو تُہۍ کٲنٛسہِ تہِ، مولوی صٲبس نِش گٔژھتو، عٲلمس نِش گٔژھتو، فاسألوا اہل الذکر، وتہِ پٮ۪ٹھ متہٕ بوٗزتو، وانہٕ پینجن پٮ۪ٹھ متہٕ بوٗزتو، فلٲنۍ اوس ونان، پتہٕ چھُ مولوی صٲبس کھالان تپھ۔ ہتہٕ حض مےٚ حض بوٗز فلٲنۍ اوس ونان۔ یہِ چھُ سُہ مولوی صٲب تہِ لاگان تٔمِس تَمہِ ساتہٕ تٔمۍ سُنٛدُے۔ تٔمِس گژھِ تھپھ کرٕنۍ، گۄڈٕ گژھِ چپاتھ لایِنۍ۔ تٔمۍ گژھِ دَپُن، "ژےٚ اوسُے نا ہوش؟" فرماوان بوز حض، وَإِذْ، یاد کر حض، ییٚلہِ خۄدایَن وعدٕ روٚٹ، جمع کٔرِن عالمِ ارواحس منٛز ارواحِ انبیاء، مگر تِم کٔرِم چانہِ باپتھ۔ شاباش، تِم کٔرِم۔ بہٕ ما غلط ونان؟ علماء بیٹھے ہیں، یِم ہیٚکن تصحیح کٔرِتھ، یِم ہیٚکن۔ محبوب میانہِ یاد کر حض، گوٚو امیُک معنی نبی اوس تمہِ ساتہٕ تہِ مشاہدٕ کران۔ شاباش، نبی اوس تمہِ ساتہٕ تہِ۔ اولی نوٗرکُے ظہوٗرِ ٲخر، خاتمِ مرسلان محمد آ۔ بہرحال دوٚپنم، انما امرہ اذا اراد شیئا ان یقول کن فیکون۔ کُنُے پتہٕ شیٚنگہس منٛز گوٚو بٔسیٖتھ کُن۔ اللہ، ییٚلہِ رۄبن یوٚژھ، بڑٕ وَن حض، ییٚلہِ، کِنہٕ مےٚ یوٚژھ، کِنہٕ ژےٚ یوٚژھُتھ؟ یوٚژھ کٔمۍ؟ یِمے سٲری دپان، یہِ اوس اللہ تعالیٰ سُنٛد یژھُن۔ یِم چھِ یِم زبٲنۍ ونان اللہ تعالیٰ سُنٛد اوس یژھُن۔ حدیث قدسیس اندر چھُ بفرمان رسول عربی صلی اللہ، فرمووُکھ، بہٕ اوسُس پوشیدٕ خزانہٕ، کنت کنزا مخفیا۔ خواجہ حبیب اللہ نوشہری، تس بڑِ پٲٹھۍ رحمت اللہ، تٔمۍ چھس کٔرمٕژ کٲشِر پٲٹھۍ تشریح۔ ہُہ چھُ عربی، ہُمۍ کیٛاہ ووٚن؟ کنت کنزا آوے، جلوٕ ماران درٛاوے۔ جلوٕ ماران۔ ہمہِ دۄہ بہٕ اوسُس پوشیدٕ خزانہٕ، مےٚ نا اوس نہٕ شریٖک، نہ چھُم کانٛہہ، نہ اوسُم کانٛہہ۔ نہ اوسُم کانٛہہ شریٖک تہٕ نہ چھُم کانٛہہ شریٖک، بہٕ چھُس کُن۔ شاباش، بہٕ چھُس، مگر بہٕ اوسُس پوشیدٕ خزانہٕ۔ کیٛاہ اوسُس؟ اتھ پوشیدٕ خزانُک یوٚژھُم، اتھ کُس تھاوَن مٲلِک؟ شاباش، امہِ پوشیدٕ خزانُک مٲلِک کُس بناوَن؟ یہِ اوس خۄداینٕے۔ کٔمۍ یوٚژھ؟ تتہِ ٲس نہٕ آدمہٕ سٕنٛز ذِکِر، تتہِ ٲس نہٕ موسیٰ سٕنٛز ذِکِر کینٛہہ، تتہِ ٲس نہٕ سلیمان علیہ السلام سٕنٛز ذِکِر کینٛہہ۔ تتہِ دوٚپُن، مےٚ یوٚژھ، بہٕ اوسُس پوشیدٕ خزانہٕ، مےٚ یوٚژھ ییٚمہِ پوشیدٕ خزانُک مٲلِک کُس سنا بناوَن۔ مےٚ یوٚژھ ییٚمہِ بجرٕچ تہٕ ییٚمہِ کُنرٕچ پہچان بناوَن، ییٚمہِ وحدانیتٕچ پہچان بناوَن، ییٚمہِ کُنر آسنٕچ پہچان بناوَن۔ یہِ بناوَن نہٕ موسیٰ کینٛہہ، یہِ بناوَن محمد۔ کُنُے پتہٕ شیٚنگہس منٛز گوٚو بٔسیٖتھ کُن، یکایک از مشیت گوٚو ؤنِتھ کُن۔ اللہ صلی، سٲری۔ توے کوٚر صحابو عرض، متى كنت نبيا، تُہۍ کر ٲسِو نبی صلی اللہ علیہ وسلم؟ یورٕ فرمووُکھ، بہٕ اوسُس تَمہِ ساتہٕ نبی، ییٚمہِ ساتہٕ آدم علیہ السلام اوس میٚژِ تہٕ آبس۔ تۄہہِ چھا میون عرض سمجھ یِوان؟ فرمونم، بہٕ اوسُس پوشیدٕ خزانہٕ، مےٚ یوٚژھ، فاحببت، مےٚ یوٚژھ، میٲنۍ پہچان نیرِ نٔنۍ، میون یہِ آسُن نیرِ نوٚن، میانہِ یہِ کُنٮ۪ر نیرِ نوٚن، میون یہِ بجر نیرِ نوٚن۔ فخلقت، مےٚ بنوو، مےٚ کوٚر پٲدٕ محمدا، امِچ پہچان بنوو محمد عربی۔ تۄہہِ چھا میون عرض سمجھ یِوان؟ وَإِذ، یاد کر حض یا رسول اللہ سُہ وقت۔ یاد کٔرِو یا رسول اللہ سُہ، ییٚمہِ ساتہٕ حض چانہِ باپتھ ارواحِ انبیاء مےٚ جمع کٔرۍ، وعظ پوٚرمکھ نہٕ پنُن، تبلیغ کوٚرمکھ نہٕ پنُن، جمع کٔرِم نہٕ پننہِ باپتھ، جمع کٔرِم نہٕ موسیٰ سٕنٛدِ باپتھ، جمع کٔرِم نہٕ آدم سٕنٛدِ باپتھ، یِم کٔرِم جمع تہٕ چانہِ باپتھ۔ وعظ پوٚرمکھ تہٕ چانہِ باپتھ، تعلیٖم کٔرمکھ تہٕ چانہِ باپتھ، وعدٕ روٚٹمکھ تہٕ چانہِ باپتھ۔ وعدٕ روٚٹمکھ تہٕ چانہِ باپتھ۔ سیدنا حضرت آدم، بڑِ پٲٹھۍ علیٰ نبینا، ییٚلہِ تِم جنتس منٛز ٲسۍ نظارٕ کران، تمہِ پتہٕ گوس خۄش۔ کیٛاہ گوس؟ خۄش گوس۔ حضرت شیث پیغمبر علیہ السلام، توجہ تھٲیزیو مےٚ کُن۔ حضرت شیث پیغمبر علیہ السلام، یِمو ترٲو نظر کُلۍ کِس فردس، فردس پنہٕ پٔترس چھُ لیٖکھِتھ نامِ محمد۔ دیوارن تہِ چھُ لیٖکھِتھ نامِ محمد صلی اللہ علیہ وسلم۔ یِم گٔے حیرتس منٛز، دوٚپُن، شاید چھُ یا حضرت آدم علیہ السلام معٲفی۔ تہٕ نتہٕ چھُ حضرت محمدی، تُہۍ چھا توجہ مےٚ کُن؟ صلی اللہ علیک یا رسول اللہ وسلم علیک۔ کیٛاہ ووٚنُن کُنُے پتہٕ شیٖنہس منٛز گوٚو بٔسِتھ کُن۔ یکایک از مشیت گوٚو ؤنِتھ کُن۔ اللہ، اللہ علیہ یا رسول اللہ۔ وٕچھِو، وٕچھِو۔ ندا دیُت کوہِ طورس پٮ۪ٹھ کلی۔